یُس وٕنکیٚس أسۍ اوترٕ پٮ۪ٹھ وٕچھان چھِ، nights are very cold, minus degree، یَتھ رٮ۪تَس منٛز اوس نہٕ ماینَس گژھان کِہیٖنۍ۔ اِنفیکشن سۭتۍ تہِ چھُ أکِس پیشنٹس یِم کلاٹ بننُک خطرٕ، ییٚمہِ سۭتۍ أمِس یِم ہارٹ اٹیکس یا باقٕے سٹروکس وغیرہ چھِ وَنان کہِ اَسہِ کٲنٛسہِ سۭتۍ چھُ دود، أمِس ہسا بنیو تَتھ بلغم۔ بِلکُل۔ یہِ چیٖز چھُنہٕ صحیح۔ بیٚیہِ چھُ اِنفیکشن، بہٕ کھٮ۪مَے ایزِتھرول کیٛاہ تام، بہٕ کھٮ۪مَے باقٕے چیٖز تہِ۔ اننیسسریلی اینٹی بایوٹک دیُن، یہِ چھُ سانہِ باڈی خٲطرٕ تہِ انتہٲیی مُضِر۔ سیکنڈ، ضروٗرت چھَنہٕ نٮ۪بر گژھنٕچ کینٛہہ، کیٛازِکہِ وٕنکیٚن دہلی منٛز اگرے وٕچھو، اگرے باقٕے یِم میٹروپولیٹن سٹیٖز چھِ، پولیوشن لیول چھُ وٕنکیٚن واریاہ زیادٕ، تَتہِ تہِ چھِ ڈرٛاے۔ موسمِ سرما کی آمد کے ساتھ ہی یہاں پہ جو کثیر آبادی ہے، چھاتی کے امراض میں ملوث ہوتی ہے، اور اس بارے میں ہم بات کریں گے۔ ہمارے ساتھ موجود ہے معروف معالج، جو کسی تعارف کے محتاج نہیں، ڈاکٹر نوید نذیر شاہ۔ ڈاکٹر نوید نذیر شاہ کے بارے میں یہ بتائیے کہ جب کووڈ آیا تھا، پینڈیمک ہوا تھا یہاں پہ، تو ان کا ایک بہت ہی بڑا کنٹریبیوشن رہا تھا، جو کہ وادی میں ہی نہیں، بلکہ اکراس the country سراہا گیا تھا۔ آپ کا خیر مقدم ہے۔ بہت بہت شُکریہ جاوید صٲب۔ یہِ صٲب، أسۍ چھِ کران کوٗشِش کہِ أسۍ کَرو کٲشِر پٲٹھۍ یہِ پروگرام، کیٛازِکہِ گژھِ ہر کٲنٛسہِ نِش یہِ کَتھ واتٕنۍ کہِ تُہٕنٛز یہِ کَتھ چھِ بَڑٕ اَہَم وٕنکیٚس۔ تُہۍ ؤنۍ تو مےٚ، یُس یہِ سردی یِوان چھِ ییٚتہِ، ییٚتہِ چھِ زیادٕ گژھان، اَکھ کثیٖر اَکھ آبٲدی چھِ گژھان مُلوث چھاتہِ ہٕنٛدٮ۪ن بٮ۪مارٮ۪ن منٛز۔ تہٕ اَتھ کیٛاہ وجوٗہات چھِ؟ وٕچھِو، یُتھُے تۭر چھِ وۄتھان اَسہِ، أسۍ چھِ وٕچھان کہِ اَسہِ چھِ یِم آلریڈی چھاتہِ ہٕنٛدٮ۪ن امراضن منٛز پیشنٹ مُبتلا چھِ آسان، تِم ٲسۍتن اَسہِ COPD یِکۍ پیشنٹ، تِم ٲسۍتن استھماہٕکۍ پیشنٹ، یا باقٕے تانن ہُنٛد تکلیٖف چھُ آسان کٲنٛسہِ، کٲنٛسہِ چھُ لِورُک آسان، ہارٹُک چھُ آسان، کِڈنی ہُنٛد چھُ آسان، یِہُنٛد اِمیوٗن سسٹم کمزور چھُ آسان۔ یِمن منٛز چھِ أسۍ وٕچھان کہِ یِمن چھِ پننٮ۪ن آلریڈی ایگزسٹنگ دادٮ۪ن منٛز وُتٕش لگان۔ ایسپیشلی اگر أسۍ ریسپیریٹری سسٹمٕچ کتھ کرو، انفیکشنز، یِتھ کٔنۍ تۄہہِ گۄڈٕ تہِ ووٚنوٕ، اپر یا لوور ریسپیریٹری ٹریکٹ انفیکشنن ہٕنٛز تعداد چھِ واریاہ بڑان۔ مین وجوہات چھِ آسان کیٛازِکہِ سرد موسم یُتھُے یِوان چھُ، سردی سۭتۍ چھِ اَسہِ گژھان ہوہَس منٛز نمی کم، یعنی کہِ ہیومڈِٹی چھِ کم گژھان۔ اَسہِ یُس بیسِکلی اپر اکھ ریسپیریٹری ٹریکٹ، یِم اَسہِ شاہ رگہٕ چھِ آسان، یِمن چھِ آسان لۄکٕٹۍ لۄکٕٹۍ وال اَسہِ، یِم اگرے کانٛہہ تہِ جراثیم یا کانٛہہ تہِ ایلرجن اندر چھُ گژھان، یِم چھِ تتھ کوٗشِش کران کہِ یہِ ژھٕنون أسۍ نٮ۪بر کٔڑِتھ۔ مگر امہِ تۭر آسنہٕ وجہ سۭتۍ تہٕ بیٚیہِ یُس یہِ نمی کم چھِ گژھان، امہِ سۭتۍ چھِ یِم وال یِم چھِ آسان، یِم چھِ پیرالایز گژھان، ییٚمہِ سۭتۍ یِم اَسہِ اندر فارین باڈیٖز چھِ گژھان، سُہ ٲسۍتن ایلرجن یا بیکٹیریا ٲسۍتن یا وایرس ٲسۍتن، یہِ چھِنہٕ أسۍ تھرٛوٗ آوُٹ ہٮ۪کان کٔرِتھ کینٛہہ۔ تہٕ یِم اِمیوٗن سسٹم یِمن کمزور چھُ آسان، تِمن چھِ یِم حٲوی گژھان تہٕ تِمن چھِ انفیکشنن ہٕنٛز تعداد أسۍ بڑان۔ یہِ چھُنہٕ یِمنٕے یوت گژھان کینٛہہ کہِ یِم اِمیوٗنو کمپرومایز چھِ آسان۔ أسۍ چھِ وٕچھان نارمل انسان تہِ یِم چھِ آسان، یِمن نہٕ کٕہٕنۍ تکلیٖف چھُ آسان، ایسپیشلی بچہٕ ٲسۍتن یا بُزرگ ٲسۍتن، تِمن منٛز تہِ چھِ أسۍ وٕچھان کہِ یِم اپر تہٕ لوور ریسپیریٹری ٹریکٹ انفیکشنز چھِ آسان، یِم چھِ ونٛدٕ کالس منٛز أسۍ زیادٕ لبنہٕ یِوان۔ ڈاکٹر صٲب، اگر أسۍ وٕنکیٚس وٕچھو، موسمس منٛز چھِ اکھ عجیٖب تبدیٖلی آمٕژ۔ کیٛازِکہِ اگر أسۍ پریڈکشن کُن تہِ گژھو، پریڈکشن آیہِ کرنہٕ کہِ یۄس اَسہِ ونٛدٕ آسہِ، it will be very crucial, the winters ahead. تہٕ یُس وٕنکیٚس أسۍ اوترٕ پٮ۪ٹھ وٕچھان چھِ، nights are very cold, minus degree، یَتھ رٮ۪تَس منٛز اوس نہٕ ماینَس گژھان کِہیٖنۍ۔ سو تۄہہِ کیٛاہ باسان کہِ یِم اَمہِ قٕسمٕکۍ پیشنٹ چھِ، لایک COPD patient چھِ، اکھ گوٚو یُس نارملی گژھان چھُ ہر کٲنٛسہِ وٕنکیٚس، بیٛاکھ گوٚو یُس آلریڈی پیشنٹ چھُ، تٔمِس کیٛاہ پَزِ وٕنکیٚس کَرُن؟ کیٛازِکہِ he does not know کہِ تٔمِس اوس نِوان تدابیٖر شاید مےٚ باسان نَیہِ رٮ۪تہٕ پٮ۪ٹھ۔ بِلکُل، وٕچھِو، وَندٕ چھُ ہر ؤری یِوان، کُنہِ ساتہٕ چھُ زیادٕ کرٛوٹھ آسان، کُنہِ ساتہٕ چھُ نرم پَہن آسان، لیکن اَسہِ چھِ یِم احتیاطی تدابیٖر چھِ آسان، تِم چھِ کوٗشِش کَرٕنۍ کہِ تِم گۄڈٕنِکۍ پٮ۪ٹھٕے نِن تِم۔ وٕچھِو، اگرے أسۍ کانٛہہ تہِ COPD کانٛہہ پیشنٹ چھُ یا استھما پیشنٹ چھُ، ییٚمِس آلریڈی ایگزسٹنگ دود چھُ آسان، تٔمِس پَزِ وَندٕ برونٛٹھٕے اکھ اینول اکھ چیک اپ کرناوُن، تاکہِ یُس تٔمِس ٹریٖٹنگ ڈاکٹر چھُ، سُہ کرِ تٔمۍ سٕنٛدِس ٹریٖٹمنٹس منٛز تھوڑا ردٕ بدل، ییٚمہِ سۭتۍ تٔمِس یہِ پروٹیکشن میلہِ ونٹرس منٛز کہِ اٹیک گژھنُک چانس گژھِ تٔمِس کم۔ سیکنڈ چیٖز وَنہٕ بہٕ کہِ بِفور آنسیٹ آف وِنٹر یِم أسۍ روٹیٖن ویکسِنیشنز چھِ کران، سُہ ٲسۍتن فلو ویکسیٖن یا ٲسۍتن نمونیاہُک ویکسیٖن، تِم تہِ چھِ روزان یِمن پیشنٹن منٛز واریاہ کارگر، ییٚمہِ سۭتۍ اکھ جان لیوا انفیکشن یُس ہیٚکہِ یِمن پیشنٹن گٔژھِتھ، سُہ ہیٚکہِ مِنِمایز گٔژھِتھ۔ تھٲرڈ چیٖز، یُس نٮ۪بر نیرُن چھُ تۭرِ منٛز، یہِ چھُ کَرُن اَسہِ ایوایِڈ، ایسپیشلی یِم ہاے رِسک پیشنٹ چھِ۔ وۄنۍ اگرے کٲنٛسہِ مجبوٗری چھِ نٮ۪بر نیرُن، تٔمِس پَزِ ٲس نَس پوٗرٕ پٲٹھۍ کَور کٔرِتھ نیرُن، پَلو ٹھیٖک پٲٹھۍ لاگٕنۍ، یُتھ نہٕ اَمیُک تۭرِ ہُنٛد اثر گژھِ أمِس پٮ۪ٹھ کینٛہہ۔ ایسپیشلی مارنِنٛگَس منٛز تہٕ ایٖونِنٛگَس منٛز چھِ کوٗشِش کَرٕنۍ کہِ ایوایِڈ چھُ کَرُن نٮ۪بر نیرُن۔ بیٚیہِ ساروی کھۄتہٕ زیادٕ اِمپاٹنٹ چیٖز یُس أسۍ اِمیوٗن سِسٹَمٕچ، ریسپِریٹری ٹریکٹ اِمیوٗن سِسٹَمٕچ کَتھ ٲسۍ کَران، یہِ ہٮ۪کو أسۍ سِمپلی نیوٗٹرَلایز کٔرِتھ اگرے أسۍ ترٛیش چٮ۪مو واریاہ، سۄکھ وٕشِنۍ ترٛیش۔ اگرے أسۍ، چوٗنٛکہِ أسۍ چھِ وٕچھان وِنٹرَس منٛز أسۍ چھِ ترٛیش واریاہ کَم نِوان، تہٕ یُس یہِ نمی ہُنٛد اثر چھُ آسان، یُس اَسہِ چھاتہِ پٮ۪ٹھ اثر چھُ گژھان، سُہ ہٮ۪کو أسۍ نیوٗٹرَلایز کٔرِتھ اگرے أسۍ ترٛیش چٮ۪مو واریاہ، سۄکھ وٕشِنۍ ترٛیش۔ یُس یہِ اِمیوٗن سِسٹَم یُس أسۍ وَنان چھِ، یُس کمزور چھُ آسان، یہِ ہیٚکہِ بوٗسٹ اَپ گٔژھِتھ۔ تَمہِ علاوٕ اَکھ بیلَنس ڈایٹ نیُن، یَتھ منٛز adequate amount of carbohydrates, fats, proteins, minerals, antioxidants چھِ، تِم نِن تہٕ تِہُنٛد اِمیوٗن سِسٹَم تہِ روزِ تَمہِ سۭتۍ بحال، ییٚمہِ سۭتۍ تِم اگرے کانٛہہ تہِ اِنفیکشَنُک گژھنُک خطرٕ چھُ آسان، سُہ ہٮ۪کو أسۍ مِنِمایز کٔرِتھ۔ فورتھ چیٖز وَنہٕ بہٕ یہِ کہِ اَسہِ وٕچھ کہِ یُتھُے کووِڈُک ٹایم اوس، تَتھ منٛز وٕچھ اَسہِ کہِ تَتھ منٛز یِم باقٕے اِنفیکشَنٕز تہِ ٲسۍ یا یِم COPD patients ٲسۍ یا ایستھما پیشَنٹٕس ٲسۍ، تِمَن گٔے نہٕ زیادٕ اَٹیکٕس کینٛہہ۔ کیٛازِکہِ تَمہِ وقتہٕ نِنۍ اَسہِ تِم پرٛکاشنری میجٲرٕس یِم اَسہِ یِم باقٕے ریسپِریٹری ٹریکٹ اِنفیکشَنٕز چھِ ٹرانسمِٹ گژھان، تِم تہِ گٔے تِموٕے تدابیٖرو سۭتۍ ٹرانسمِٹ۔ اس لیے کوٗشِش چھِ کَرٕنۍ کہِ اگرے کٲنٛسہِ تہِ گَرِ کانٛہہ اِنفیکشَن اوس یا ژاس زُکام کَرُن، سُہ چھُ کوٗشِش کَرُن کہِ آیسولیٹ کَرُن، تاکہِ یُس باقٕے أمِس فیملی ممبٲرٕس چھِ، تِم گژھن نہٕ اَتھ تۭرِس منٛز مُلوث کینٛہہ۔ کیونکہ وٕنکیٚس چھِ أسۍ اکثر وٕچھان، أکِس کوٚرُن زُکام، within a period of 10 days چھِ سٲرسٕے فیملی یہِ اِنوالو کران۔ اس لیے اگرے أسۍ یہِ نفر آیسولیٹ کرون، یہِ رِسک آف ٹرانسمِشن یۄس چھِ، سُہ ہٮ۪کو أسۍ مِنِمایز کٔرِتھ، تہٕ یہِ باقٕے فیملی ممبٲرٕس، ایسپیشلی یِم اَسہِ ہاے رِسک پیشنٹ چھِ آسان، تِم روزن تَمہِ نِش سیف۔ تَمہِ پتہٕ چھُ اَسہِ وَندٕ کال چھُ، اَسہِ چھُ کَمرَس منٛز آسان ٹیمپریچر مینٹین کَرُن۔ أسۍ چھِ ڈِفرنٹ ایپلینسز یوٗز کَران، سُہ ٲسۍتَن بُخٲرۍ، سُہ ٲسۍتَن گیس ٲسۍتَن یا باقٕے ACs وغیرہ۔ اَسہِ چھِ کوٗشِش کَرٕنۍ کہِ کَمرَس منٛز نو ڈاوُٹ ٹیمپریچر کَرو أسۍ مینٹین، مگر پراپر وینٹِلیشن چھِ اَسہِ تھاوٕنۍ، یعنی کہِ یِم اَسہِ گیس وغیرہ سۭتۍ یا باقٕے بُخارِ وغیرہ سۭتۍ یُس آکسیجن کنسنٹریشن کَم چھِ گژھان یا باقٕے ایبناکشس گیسز چھِ گژھان، یَتھ منٛز کاربن ڈاے آکسایڈ، کاربن موناکسایڈ، یِم اَسہِ کَمرَس منٛز گژھان چھِ جمع، تِمن گژھِ پراپر وینٹِلیشن روزٕنۍ کہِ تِم ایبناکشس گیسز نیرن نٮ۪بر، فریش آکسیجن یی اندر، ییٚمہِ سۭتۍ اَسہِ یِم پیشنٹس چھِ یا ایون نارمل اِنسانن یُس سُہ ہارم چھُ ہٮ۪کان واتنٲوِتھ، سُہ ہٮ۪کو أسۍ مِنِمایز کٔرِتھ۔ یِم ایگزسٹنگ پیشنٹ چھِ، لایک، تِمن خٲطرٕ چھِنہٕ ایڈوایزیبل کینٛہہ ہیٖٹنگ اپلینسز کِہیٖنۍ۔ نہ، وٕچھِو، گرمی، یہِ چھُنہٕ پاسِبل کینٛہہ کہِ یہِ ہٮ۪کو، گرمی چھِ ہر کٲنٛسہِ خٲطرٕ اِمپاٹنٹ، کیٛازِ تۭرِ منٛز چھِ یِمن زیادٕ خطرٕ آسان یہِ گژھنٕچ۔ مگر اَسہِ چھِ تِتھ پٲٹھۍ تھاوٕنۍ کمرٕ گرم، گرمی تہِ چھِ تھاوٕنۍ، مگر پراپر وینٹِلیشن چھِ تھاوٕنۍ، یعنی کہِ آکسیجن گژھِ فریش یُن، اَتھ گژھِ کراس وینٹِلیشن آسٕنۍ، یِم اَسہِ گیسز وغیرہ اندر جمع چھِ گژھان، تِم نیرن نٮ۪بر، فریش آکسیجن یی اندر، تہٕ کمرس منٛز ہٮ۪کن یہِ کٔرِتھ۔ اگرے وٕچھو أسۍ باقٕے کینٛہہ اپلینسز چھِ، یِمن منٛز نہٕ یِم گیسز وغیرہ چھِ نیران کِہیٖنۍ، یَتھ منٛز أسۍ نارمل اگرے حمام آسہِ، حمامس منٛز اگرے تٔمِس وینٹِلیشن پراپر آسہِ، تَتھ ایگزِٹ یُس تِم دُہِک وُہِک آسہِ، سُہ ہیٚکہِ نہٕ اَسہِ ہارم کٔرِتھ کینٛہہ۔ یا الیکٹرک حمام چھِ آز کل آمٕتۍ، تِمن منٛز چھُنہٕ آسان یِم رِسک کینٛہہ کہِ أنٛدرٕ گژھِ آکسیجن کنسنٹریشن کم یا کینٛہہ گیسز وغیرہ گژھن جمع۔ مگر یِم باقٕے چھِ اَسہِ، یا ACs وغیرہ، ACs تہِ چھُ، حالانکہ AC وجہ سۭتۍ چھِ اَسہِ ہیوٗمِڈِٹی گژھان کمرس منٛز کم، ڈراینیس چھِ گژھان پٲدٕ، یُس أسۍ نیوٗٹرلایز ہٮ۪کو، اگر ہیوٗمِڈِفایر اکھ یی کمرس منٛز تھاونہٕ، سُہ ہٮ۪کو أسۍ نیوٗٹرلایز وینٹ چھُ تھاوُن کینٛہہ۔ بِلکُل، اَسہِ چھُ یہِ، مطلب، یِم گیسز گژھن نہٕ اَسہِ أنٛدرٕ جمع گژھٕنۍ کینٛہہ، یِم چھِ زیادٕ رِسک آسان یِمن، یُس أسۍ یِم گیس بُخارِ چھِ زالان، تِمن منٛز چھُ زیادٕ رِسک آسان، اگر نہٕ تَتھ پراپر وینٹِلیشن آسہِ یا باقٕے چھِ آسان، بُخارِ چھِ آسان، یا یِمن چیٖزن منٛز چھُ آسان زیادٕ رِسک یِم ہارم گژھنُک اَسہِ حظ۔ ڈاکٹر صٲب، اَسہِ وٕچھ اکھ بیڈ، مطلب، ڈارک چیپٹر وَنو تَتھ، یُس کووِڈ اوس، پینڈیمِک۔ تہٕ تَمہِ پَتہٕ چھِ وٕنکیٚس چھِ وَنان لُکھ، کیٛازِکہِ تَمیُک اثر ہسا چھُ وٕنہِ کووِڈُک۔ لایک، یُس یہِ وایرل وٕنکیٚس گژھان چھُ، أکِس اوس زُکام گرس منٛز، سارنٕے چھُ گژھان، ژاس چھِ سارنٕے چھِ گژھان، تَمیُک اثر چھُ وٕنہِ کہِ سم ہاو أڑۍ چھِ وَنان یہِ تہِ، though this is not your subject، کہِ یِم ہارٹ اٹیکس وٕنکیٚس زیادٕ ریز چھِ گٔمٕتۍ، تِم ہسا چھِ because of سُہ کووِڈ یِمن اوس، تِمو کوٚر اِمیوٗنایزیشن، تَمہِ سۭتۍ چھِ یِم وجوٗہات ٲسۍ۔ تہٕ تُہُنٛد کیٛاہ چھُ اَتھ پٮ۪ٹھ یہِ ریک؟ وٕچھِو، زٕ چیٖز وَنہٕ بہٕ کہِ نمبر، یُس وَندَس منٛز أسۍ وٕچھان چھِ، اَسہِ ہارٹ اٹیک سٕنٛدۍ اِنسِڈنس چھِ زیادٕ گژھان۔ اَتھ چھُ اکھ میڈِکلی، یہِ ہیٚکہِ کارڈیالجسٹ تہِ بیٹر ایکسپلین کٔرِتھ، چوٗنٛکہِ یُتھُے تۭر چھِ گژھان، اَسہِ چھِ بلڈ ویسلز چھِ، یہِ چھِ ویسو کنسٹرکشن گژھان، یعنی کہِ بلڈ ویسلز چھِ ژَمان۔ یُتھُے ژَمو، تَمہِ سۭتۍ چھُ اِنسانَس روزان زیادٕ ییٚمہِ خٲطرٕ سٹروک گژھنٕکۍ یا ہارٹ اٹیک گژھنٕکۍ۔ So there is a valid reason کہِ تۭرِ منٛز ہٮ۪کَن یِم اِنسِڈنسز زیادٕ گٔژھِتھ۔ تَمہِ علاوٕ یُس اَسہِ یہِ ویکسِنیشن ہٕنٛز کَتھ کٔرٕو تۄہہِ، کووِڈٕچ ویکسِنیشن ہٕنٛز کَتھ، تَتھ منٛز آیہِ کینٛہہ پٔرسنٹیج آف پیشنٹس، واریاہ، یِم اَسہِ واریاہ مِنِمم کیسز چھِ، یِم ایٹریبیوٹ آیہِ کرنہٕ کہِ یِم مے بی یِم ہسا ہٮ۪کن گٔژھِتھ because of covid vaccine. مگر بہٕ وَنہٕ سۭتۍ یہِ تہِ کہِ کووِڈ بذاتِ خود یُس کووِڈ اِنفیکشن اوس، سُہ تہِ اوس اکھ پرٛوکوگولنٹ سٹیٹ، یعنی کہِ کووِڈ اِنفیکشن سۭتۍ تہِ چھُ أکِس پیشنٹس یِم کلاٹ بننُک خطرٕ، ییٚمہِ سۭتۍ أمِس یِم ہارٹ اٹیکس یا باقٕے سٹروکس وغیرہ ہٕچ اِنسِڈنس بڑے۔ مگر یہِ ٲس ڈیوٗرِنٛگ کووِڈ پیٖریڈس منٛز تہِ وٕچھ اَسہِ کہِ یِم واریاہ ڈیتھس پیشنٹن ہٕنٛز گٔے، تِمن گٔے ڈیوٗ ٹُو ہارٹ اٹیکس، تِمن گٔے ڈیوٗ ٹُو یِمے کلاٹ بننہٕ وجہ سۭتۍ۔ تِمن اوس نہٕ ویکسیٖن اِفیکٹ، ویکسیٖن سۭتۍ گوٚمُت کینٛہہ، مگر کووِڈ اِنفیکشن سۭتی اوس تِم گوٚمُت۔ اس لیے یہِ ہٮ۪کو، یہِ چھُ ہر کُنہِ ویکسیٖنس چھِ آسان اکھ لانٛگ ٹٔرم ٹرایل ضوٚرتھ اکھ یہِ وٕچھنہٕ خٲطرٕ اَمِچ ایفِکیسی کۭژاہ چھےٚ تہٕ اَمِچ پتہٕ اَمِکۍ ہارمفُل اِفیکٹس کۭتیاہ چھِ۔ مگر مےٚ چھُنہٕ باسان کہِ أسۍ ہٮ۪کو ایٹریبیوٹ کٔرِتھ کہِ یِم ہارٹ اٹیکس وغیرہ گژھان چھِ، تِم ہسا چھِ ایکسکلوٗسِولی باے کووِڈ ویکسیٖن۔ اَتھ چھُ واریاہ ملٹی فیکٹوریل چیٖز اَسہِ۔ سٲنۍ ایٖٹِنٛگ ہیبِٹس چھِ وٕنکیٚن خراب، ایٚگزرسایز چھِ واریاہ کم کران أسۍ، تَمہِ علاوٕ ڈایٹری ہیبِٹس تہِ چھِ آلٹر اَسہِ گٔمٕتۍ، جنک فوڈس پٮ۪ٹھ چھِ أسۍ زیادٕ کنسنٹریٹ کران۔ تَمہِ علاوٕ کولڈ سیٖزن، یہِ تہِ چھُ اکھ رِسک فیکٹر اکھ آسان۔ اس لیے یہِ سِڈنٹری لایف سٹایل، اس لیے یِم چھِ آسان ملٹی فیکٹوریل، تہٕ یہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ کہِ یہِ ہسا گوٚو کووِڈ سۭتۍ یا کووِڈ ویکسیٖن سۭتۍ ہسا بڑے یِم ہارٹ اٹیکس۔ ڈاکٹر صٲب، وٕنکیٚس چھُ اکھ trend, it's a good sign کہِ لُکھ چھِ وۄنۍ ہیلتھ کانشیس گٔمٕتۍ، so they go for the morning walks، مارنِنٛگَس منٛز یا اِونِنٛگَس منٛز۔ مگر وٕنکیٚس کیٛاہ، چوٗنٛکہِ صُبحٲے چھِ مارنِنٛگَس منٛز ٹیمپریچر ماینس آسان، تہٕ تِم چھِ گژھان، تِمن خٲطرٕ چھا کینٛہہ تدابیٖر، how they should do the morning walk during these? وٕچھِو، وٕنکیٚن چھُ تۭرِ ہُنٛد موسم چھُ، ایسپیشلی یِم اَسہِ لۄکٕٹۍ بچہِ چھِ یا بُزرگ چھِ، پریفریبلی چھُ تِمن ایوایڈ کرُن کہِ ڈیوٗرِنٛگ ماینس ٹیمپریچر یِم نٮ۪بر نیرُن۔ تِم ہٮ۪کن پنٕنۍ ٹایمِنٛگ، وٕنہِ چھُ دۄہلہِ چھُ آسان موسم ٹھیٖک، تِم ہٮ۪کن جسٹ بِفور لنچ یا اِوٕن اِونِنٛگ برونٛٹھ ہٮ۪کن یِم واک کٔرِتھ، یا اِوٕن یِمن نٮ۪بر ہٮ۪کن نہٕ نیٖرِتھ، وِدِن گرِ ہٮ۪کن ایٚگزرسایز، ایروبِک ایٚگزرسایزٕچ چھِ پاسِبِلٹی آسان، یا أنٛدرٕ کمرس منٛز یا أنٛدرٕ لانس منٛز یا أنٛدرٕ کوریڈورن منٛز، تِم تتنس ہٮ۪کن یِم باقٕے واک کٔرِتھ یا ایٚگزرسایز کٔرِتھ، ایروبِک ایٚگزرسایزز، ییٚمہِ سۭتۍ تِمن انشاءاللہ فِٹ روزن۔ مگر وُنہِ چھُ ٹیمپریچر دۄہلہِ آسان توتہِ ٹھیٖک، پریفریبلی اگر تِم دۄہلہِ کرن بِفور لنچ یا اِن the evening کرن واک، سُہ روزِ زیادٕ پریفریبل، ایسپیشلی یِم اَسہِ بچہِ چھِ یا یِم اَسہِ بُزرگ چھِ، کیازِ تِمنٕے چھِ زیادٕ سسیپٹیبل آسان یِم risk factors for different infections ٲسۍتن یا ہارٹٕکۍ تہِ یا سٹروک ٲسۍتن، یِمن چھِ زیادٕ چانس آسان اَمیُک، یِمن چیٖزن منٛز مُلوث گژھُن۔ So it's not necessary to go early in the morning for the walk. Preferably چھُ ایوایڈ کرُن، کیازِ ماینس ٹیمپریچر چھُ، اَمِکۍ چھِ پنٕنۍ سایڈ اِفیکٹس آسان، تہٕ پریفریبلی چھُ ایوایڈ کرُن أرلی مارنِنٛگس منٛز۔ ڈاکٹر صٲب، تُہۍ ؤنۍتو مےٚ، یُس یہِ فروٗٹ چھُ، فروٗٹ چھُ کمپوننٹ چھُنا اِمپاٹنٹ اکھ چھُ یہِ، اور یُس ایگزِسٹِنٛگ پیشنٹ چھِ، لایک سنگترٕچ کتھ کرو أسۍ، یا یَتھ منٛز وایٹمِنز چھِ، باقٕے چیٖز چھِ، یا کانٛہہ چھُ وَنان بہٕ چَمہٕ ہا زامہٕ دۄد کینٛہہ، مگر تِم چھِ دَپان نہ، أسۍ ہٮ۪کو نہٕ چٮ۪تھ، کیازِ کہِ اَسہِ گٔے چھٲتۍ خراب اَمہِ سۭتۍ۔ بٹ وٕچھِو، یہِ چھُ واریاہ مِتھ کہِ بیٚیہِ چھُ انفارچُنیٹ چیٖز کہِ أسۍ چھِ، یہِ چھُنہٕ چھاتہِ ہُنٛد یوت، أسۍ چھِ اگرے کُنہِ جسمس منٛز اگرے اَسہِ کانٛہہ تہِ تکلیٖف چھُ گژھان، أسۍ چھِ ایٹریبیوٹ کران ٹُوٲرڈس our diet. اس لیے، مگر یِم اَسہِ فروٹس اینڈ ویجِٹیبلز چھِ آسان، یِم چھِ آسان ہاے رِچ، ہاے سورس آف اَسہِ وایٹمِنز، مِنرلز، اینٹی آکسیڈنٹس، یِم اَسہِ باڈی خٲطرٕ واریاہ مُفیٖد چھِ آسان، یِم اَسہِ اِمیوٗن سِسٹمس چھِ بِلڈ اپ کران، یِم اَسہِ اکھ بیلنس ڈایٹ چھِ أسۍ دِوان، ییٚمہِ سۭتۍ سون اِمیوٗن سِسٹم چھُ روزان تندرست، ییٚمہِ سۭتۍ أسۍ انفیکشن نِش بچاو۔ آ، وۄنۍ چھِ آسان کٲنٛسہِ ڈاکیومینٹڈ ایلرجی کُنہِ فوڈٕچ، یُس اکھ پیشنٹ تہِ ہیٚکہِ آیڈینٹیفاے کٔرِتھ، پتہٕ ہیٚکہِ أسۍ یہِ تہِ ٹیسٹ تل تہِ نٔنِتھ کہِ أمِس ما چھِ اَمِچ ایلرجی، تٔمِس چھُ سُہ چیٖز ایوایڈ کرُن۔ مگر بہٕ کرٕ ایڈوایس یہِ کہِ یِم اَسہِ فروٹس وغیرہ چھِ، تِم چھِ کینٛہہ گرم آبس منٛز ترٛاوٕنۍ، روٗم ٹیمپریچرس تام اَنٕنۍ، تہٕ پتہٕ چھُنہٕ مےٚ باسان یِم کرن اَسہِ کُنہِ طریٖقہٕ ہارم۔ دۄدٕچ کتھ تہِ کٔروٕ تۄہہِ، دۄد is A, اگرے وٕچھو، اگرے أسۍ چھِ وَنان کہِ اَسہِ کٲنٛسہِ سۭتۍ چیوٚو دۄد، أمِس ہسا بنیو تتھ بلغم۔ یہِ چیٖز چھُنہٕ صحیح۔ بیسِکلی یُس اَسہِ اکھ فِلیوٗڈس أسۍ نِوان چھِ، یِتھ کٔنۍ مےٚ گۄڈٕ تہِ کَتھ کٔر، یُس اَسہِ کینٛہہ ساروی کھۄتہٕ زیادٕ ایکسپیکٹورنٹ، بیسٹ ایکسپیکٹورنٹ اگر أسۍ وٕچھو یا میوکولیٹِک أسۍ وٕچھو، یُس بلغمس تنراوان چھُ، سُہ چھُ لِکوِڈ، سُہ چھُ آب۔ اگر أسۍ یِہوٚے دۄد چھِ چٮ۪وان یا ترٛیش چھِ چٮ۪وان، یہِ یُس اَسہِ بلغم أنٛدرٕ بنٛد چھُ آسان گوٚمُت، یہِ چھُ اَمہِ سۭتۍ لِکوِفاے گژھان، یہِ چھُ ایکٹ ایز اے میوکولیٹِک کران تہٕ أمِس چھُ یہِ بلغم نیران۔ مگر أمِس چھُ باسان شاید ہسا گوٚو مےٚ یہِ اَمی سۭتۍ، یہِ بلغم بنیو اَمہِ سۭتۍ دۄد چٮ۪نہٕ سۭتۍ۔ مگر دۄد تہِ چھُ اکھ اِمپاٹنٹ سورس آف کیلشیم یا باقٕے پروٹیٖن اَسہِ باڈی خٲطرٕ۔ اس لیے اَنٹِل اینڈ اَنلیس کٲنٛسہِ ڈاکومینٹڈ ایلرجی چھِ کُنہِ فُڈٕچ، اَسہِ پَزِ نہٕ کٕہٕنۍ کُنہِ فُڈ نِش کانٛہہ محروٗم تھاوُن۔ ڈاکٹر صٲب، بیٛاکھ چیٖزا چھِ أسۍ یَژھان زانُن تۄہہِ نِش کہِ ییٚتہِ چھِ اَکھ ایوریج پاپولیشن، اگرے زُکام کوٚرُن، ژاس کٔرٕن، تِم چھِ گژھان فار سیلف میڈِکیشن۔ نارملی وٕچھ مےٚ کٲنٛسہِ تہِ، مےٚ چھُ اِنفیکشن، بہٕ کھٮ۪مَے ایزِتھرول کیٛاہ تام، بہٕ کھٮ۪مَے باقٕے چیٖز۔ تہِ یہِ چھا ٹھیٖک یہِ؟ وٕچھِو، تۄہہِ کوٚروٕ واریاہ اَصٕل کَتھ کہِ اِنسان چھُ پانَے بایَسڈ روزان کہِ بہٕ ہسا چھُس، مےٚ ہسا چھُ اِنفیکشن۔ یہِ اِنفیکشن چھُ، پَتہٕ چھُ سُہ مجبوٗر گژھان، اِنفیکشنَس چھُ أمِس دٮ۪ماغَس منٛز کہِ اِنفیکشنَس خٲطرٕ چھُ مےٚ اینٹی بایوٹِک کھیوٚن۔ یہِ چھُ پَتہٕ کَمپاوُنٛڈرَس نِش گژھان یا پانَے چھُ اوٚوَر the counter گژھان دوا ہٮ۪نہِ، سُہ چھُ وَنان تٔمِس، مےٚ دِ حظ اِنفیکشنُک دوا پھوٚلہ۔ تہٕ بہتر تہٕ افضل روزِ یہِ کہِ اگرے أسۍ وِنٹرس منٛز وٕچھان چھِ، یَتھ منٛز چھِ میجارٹی آف the infections چھِ آسان وایرل، اَتھ منٛز چھُنہٕ آسان اینٹی بایوٹِکُک کٕہٕنۍ رول۔ اَتھ منٛز چھُ سیلف لِمِٹِنٛگ ڈِزیٖز، 5-7 دۄہ چھِ لگان، یہِ چھُ پانَے أمِس سِمپٹمز گژھان سبسایڈ، مگر أمِس چھُ صرف سِمپٹمیٹِک ٹریٖٹمنٹٕچ ضوٚرَتھ آسان، یَتھ منٛز أکِس اگرے ژاس آسہِ کٲنٛسہِ کینٛہہ، ژاسہِ ہُنٛد دوا دیُت یا اینٹی ایلرجِک دیُت، زُکام اوس، زُکام خٲطرٕ کینٛہہ اینٹی ایلرجِک دیُت، یا اگرے فیٖور وغیرہ یا باڈی ایک چھِ، تَتھ خٲطرٕ ہٮ۪کو پیراسٹمال، اینٹی پیریٹِک یا اینَلجِسِک وغیرہ کینٛہہ دِتھ، ییٚمہِ سۭتۍ یِم أمِس سِمپٹمز چھِ، تِم ہٮ۪کَن رِزالو گٔژھِتھ۔ مگر اَن نیسسریلی اینٹی بایوٹِک دیُن، یہِ چھُ سانہِ باڈی خٲطرٕ تہِ انتہٲیی مُضِر۔ سیکنڈ، اَمہِ سۭتۍ چھِ پَتہٕ ریزِسٹنس تہِ گژھان ڈیولپ، ییٚمہِ وقتہٕ پَتہٕ اَصلی أمِس اِنفیکشن گژھان چھُ، پَتہٕ چھِنہٕ أمِس اِفیکٹِو روزان یِم اینٹی بایوٹِکس کِہیٖنۍ۔ اس لیے اوور the counter پانَے گژھِ نہٕ دوا نیُن کِہیٖنۍ۔ بیٚیہِ پریفریبلی گژھِ پنٛنِس نیئرسٹ ہیلتھ سینٹرس پٮ۪ٹھ گژھُن، ڈاکٹر صٲبَس سۭتۍ مُلاحظہٕ کرناوُن۔ آز چھُ سیوٚد بیسڈ اپان سِمپٹمز ہٮ۪کان اکھ ڈاکٹر صٲب جج کٔرِتھ کہِ أمِس چھا وایرل اِنفیکشن چھا، بیکٹیریل چھا، أمِس چھا اینٹی بایوٹِکٕچ ضوٚرَتھ کِنہٕ نہ چھا، کیٛازِکہِ اینٹی بایوٹِک چھِ أسۍ کٲنٛسہِ دِوان وۄنۍ پروفایلیکٹِک، مگر سُہ چھُ تِمَن دِوان یِمَن اِمیوٗن سِسٹَم ویٖک چھُ آسان، ییٚمِس اَسہِ خطرٕ چھُ باسان کہِ أمِس ہسا ہیٚکہِ اَتھ وایرل اِنفیکشنَس سُپر اِمپوز گٔژھِتھ بیکٹیریل اِنفیکشن۔ مگر میجارٹی آف یِم چھِ آسان لُکَن، تِمَن چھَنہٕ اینٹی بایوٹِکٕچ ضوٚرَتھ آسان کِہیٖنۍ، تِمَن ہیٚکہِ باے سِمپٹمیٹِک ٹریٖٹمنٹ یہِ 5-7 دۄہَن منٛز پانَے یِم symptoms resolve. So it is not necessary to take antibiotics, مطلب، for everything, like, بِلکُل، it should be done only on advice of an medical practitioner. اکھ سُہ ٲسۍ تَن پَتہٕ کٔرۍتَن سُہ کلِنِکلی تٔمِس ڈایگنوز کہِ أمِس چھا اینٹی بایوٹِکٕچ ضوٚرَتھ یا کینٛہہ ٹیسٹ وغیرہ، بلڈ ٹیسٹ، یا أسۍ سپیوٹم ٹیسٹ چھِ کران، یا أسۍ چھِ یُس أسۍ RT-PCR test ٲسۍ کران، تَمہِ سۭتۍ تہِ چھُ أسۍ نَنان کہِ یہِ چھا وایرل اِنفیکشن کِنہٕ بیکٹیریل اِنفیکشن چھُ، یا اِوٕن سِمپٹمز بیسڈ چھُ آسان کہِ سُہ ہیٚکہِ اکھ جج کٔرِتھ اکھ ڈاکٹر صاحبان یا کانٛہہ تہِ میڈیکل ہیلتھ پروفیشنل کہِ أمِس چھا اینٹی بایوٹِک ضوٚرَتھ کینٛہہ۔ اَن نیسسریلی اینٹی بایوٹِک چھِ اَسہِ خٲطرٕ ہارمفُلٕے آسان۔ ڈاکٹر صٲب، ٲخری سوال کرٕ بہٕ تۄہہِ کہِ ییٚتہِ چھِ واریاہ لُکھ زَن یِم یَتھ وَندَس منٛز نٮ۪بر گژھان چھِ، ڈِفرنٹ سٹیٹس، تہٕ تَتھ منٛز چھِ کینٛہہ سٹیٹس، اگر أسۍ تھاوو ساروی فہرست دہلی تھاوو أسۍ، ہاے پولیوشن، یہِ چھا ایڈوایزیبل they should go there کِنہٕ تَتہِ گژھِ تِمن زیادٕ پَتہٕ تَمہِ سۭتۍ سُہ؟ وٕچھِو، یہِ چھُ اکھ رِلیٹِو چیٖز اکھ آسان، چوٗنٛکہِ ییٚتہِ چھُ اَکہِ طریٖقہٕ تہِ کھَے تہٕ دوٚیمہِ سایڈٕ تہِ کھَے۔ ییٚتہِ چھُ حالانکہ ایئر کوالٹی چھِ ییٚتہِ بیٹر دین ادر سٹیٹس۔ بیٚیہِ یُتھُے روٗد وغیرہ چھُ پٮ۪وان، شیٖن پیٚیہِ تہٕ پَتہٕ چھِ ایئر کوالٹی تَمہِ سۭتۍ زیادَے اِمپروٗو گژھان۔ مگر ٹیمپریچر چھُ اکھ فیکٹر آسان، یُس یِمن ایسپیشلی یِم COPD patients چھِ آسان یا ہاے آلٹِچوٗڈ، یِمن چھِ آکسیجن کانسنٹریشن چھِ تھوڑا کم آسان یا تۭرِ سۭتۍ چھِ یِمن آسان خطرٕ کہِ یِمن ہیٚکہِ پننٮ۪ن سِمپٹمزن منٛز اضافہٕ گٔژھِتھ۔ مگر اگرے أسۍ پرٛکاشنری میجٲرٕس نِمو، یِم أسۍ أتھۍ پٮ۪ٹھ ٲسۍ ڈِسکس کران، أسۍ أنٛدرٕے تھاووکھ پیشنٹ، زیادٕ ترٛاووکھ نہٕ تیٚلہِ، پراپر وینٹِلیشن تھاوو، کمرٕ تھاوو گرم، تہٕ تیٚلہِ ہٮ۪کو، ضروٗرت چھنہٕ نٮ۪بر گژھنٕچ کینٛہہ۔ کیازِکہِ وٕنکیٚن دہلی منٛز اگرے وٕچھو، اگرے باقٕے یِم میٹروپولیٹن سٹیٹ چھِ، پولیوشن لیول چھِ وٕنکیٚن واریاہ زیادٕ، تَتہِ تہِ چھِ ڈراینیس، ییٚمہِ سۭتۍ ایئر کوالٹی چھِ واریاہ کمزور، تہٕ تَمہِ پولیوشن سۭتۍ چھُ گژھان وٕنکیٚن أمِس پیشنٹس زیادٕ اٹیک گژھنُک خطرٕ آسان۔ اس لیے ییٖتِس کالَس تَتہِ روٗد پیٚیہِ یا باقٕے چیٖز، یِم پریسِپِٹیشن گژھِ، تَمہِ سۭتۍ چھِ پَتہٕ یِم سسپینڈِڈ پارٹِکُلیٹ میٹر چھِ آسان ایٹماسفیئرس منٛز، تِم چھِ پَتہٕ گژھان کم، تَمہِ پَتہٕ چھِ ایئر کوالٹی گژھان اِمپروٗو۔ تہٕ مگر ایڈوانٹیج چھِ یہِ کہِ ٹیمپریچرس منٛز چھِ فرق آسان، تَتہِ چھُ ٹیمپریچر زیادٕ بہتر ییٚتہِ کھۄتہٕ، تہٕ اس لیے یہِ چھُ اکھ رِلیٹِو چیٖز اکھ، کٲنٛسہِ خٲطرٕ ہیٚکہِ سُہ بینِفِشل گٔژھِتھ، کٲنٛسہِ ہیٚکہِ زیادٕ ہارم کٔرِتھ تور گژھُن۔ مگر اگر أسۍ ییٚتہِ تھاوو، پیشنٹ تھاوون ییٚتہِ، تیٚلہِ پریکاشنری میجٲرس اگر أسۍ نِمو، ایڈِکویٹ ایونیوز تھاوو تٔمِس خٲطرٕ، باقٕے فیسلٹیز، انشاءاللہ ییٚتہِ تہِ ہٮ۪کن تِم پیشنٹس ٹھیٖک پٲٹھۍ روٗزِتھ۔ ڈاکٹر صٲب، اکھ سوال کرٕ بہٕ بیٚیہِ، یہِ ضمنی پیوٚو مےٚ یاد، you should wish to answer this. یُس ییٚتہِ یہِ چیسٹ ڈِزیٖز چھِ، it's on the rise here۔ کیازکہِ موسمی حالات اگر وٕچھو، ہِل سٹیشن، باقٕے دٔلیٖل چھِ تہٕ مگر یُس ہاسپِٹل چھُ چیسٹ ڈِزیٖزُک ییٚتہِ، do you think that it needs an extension or more facilities؟ کیازکہِ ییٚتہِ چھِ أسۍ وٕچھان، یہِ چھُ سُے یُس اوس اَمہِ برونٛٹھ۔ نہ، وٕچھو، اگر أسۍ انفراسٹرکچر حسابس منٛز وٕچھو کہِ انفراسٹرکچر حسابس منٛز چھُ ییٚتہِ واریاہ گٔے development over the last decade in terms of equipment, in terms of باقٕے یِم فیسلٹیز وارڈس منٛز ایویلیبل چھِ، یا ڈایگنوسٹِک ٲسۍتن یا تھیراپیوٹک ٲسۍتن۔ سٲنۍ کوٗشِش چھِ یِہے روزان کہِ دِن بہ دِن کرو أسۍ تِم تِم چیٖز ییٚتہِ، اَنو أسۍ، ییٚمہِ خٲطرٕ پیشنٹس اوس گۄڈٕ پٮ۪وان نٮ۪بر گژھُن، سُہ تہِ پیٚیہِ نہٕ گژھُن کینٛہہ تہٕ سٲری ٲسۍ۔ تہٕ الحمدللہ اَسہِ چھُ واریاہ حدس تام أسۍ تَتھ منٛز سکسیٖڈ تہِ گٔمٕتۍ، مگر سُہ اَکٕے پرابلم چھِ یہِ، یُس ییٚتہِ ٹوپوگرافی چھِ تھوڑا، یہِ پیشنٹس چھُ پٮ۪وان تھوڑا ہیوٚر کھسُن یا أمِس چھِنہٕ لِفٹس وغیرہ تِم چیٖز چھِ تھوڑا شارٹ کمنگس اَسہِ، مگر انشاءاللہ اَسہِ چھُ پرپوزلس منٛز ییٚتہِ نوٚو بِلڈِنگ اکھ بنن واجیٚنۍ، یَتھ منٛز، یۄس اکھ سینٹرل بِلڈِنگ روزِ، یَتھ منٛز سارے فیسلٹیز تٔتھۍ منٛز روزن۔ پتہٕ یِم باقٕے یِم بِلڈِنگ چھِ، تِم گژھن تَمی سۭتۍ تھرٛوٗ تَتھ کنیکٹ، تہٕ ییٚمہِ سۭتۍ پتہٕ أکِس پیشنٹس آسٲیِش واتہِ تہٕ تٔمِس پیٚیہِ نہٕ یِمن، کیازکہِ ٹوپوگرافی چھِ ییٚتہِ یِژھ کہِ ییٚتہِ چھُ پٮ۪وان ہیوٚر کھسُن، چڑٲے چھےٚ، ہیٚرٕ چھےٚ، یِمن منٛز لِفٹ وغیرہ پاسِبل چھِنہٕ ہٮ۪کان گٔژھِتھ۔ تہٕ وٕنکیٚن چھُ تھوڑا پیشنٹس تَتھ رنٛگس منٛز عذاب گژھان، مگر انشاءاللہ یُتھُے اَسہِ یہِ نٔو بِلڈِنگ بَنہِ تہٕ تِم پرابلمز تہِ گژھن تَمہِ سۭتۍ واریاہس حدس تام دوٗر۔ مگر اگرے أسۍ انفراسٹرکچر تہٕ ڈایگنوسٹک فیسلٹیز حسابن منٛز وٕچھو، we are at par with majority of the، بہٕ وَنہٕ نہٕ جموں کشمیر بلکہِ پوٗرٕ نارتھ انڈیاہس منٛز یِم تہِ ہاسپٹل چھِ، tertiary care hospitals, we are at par with them. شُکریہ ڈاکٹر صٲب، تۄہہِ دیُتوٕ پَنُن قۭمتی وقت اَسہِ۔ ڈاکٹر صٲبَن ووٚن کہِ وجوہات کیٛاہ چھِ، کیور کیٛاہ چھِ تہٕ پریونشن کیٛاہ چھِ، سٲنۍ کٲم چھِ فالو کَرٕنۍ۔